عیٖز پٮ۪ٹھ بناوو سپیشل تہٕ مزٕدار بٹر بادامی چاکلیٹ کپ کیک، یِم زن سٮ۪ٹھٕے مزٕدار تہٕ لذیذ چھِ بنان۔ بیٚیہِ چھِ پیور بچن ہٕنٛدِ صحتہٕ باپتھ چھِ یِم کٲفی ٹھیٖک۔ تہٕ پننہِ باپتھ تہِ چھِ کٲفی ٹھیٖک۔ گرس منٛز بناوو تہٕ پننہِ اَتھٕ کھٮ۪مو۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو یہِ ویٖڈیو ٲخرس تام تہٕ ییٚمہِ ویٖڈیوُک تُلِو فٲیدٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ تۄہہِ وٕچھِو زِ گۄڈٕنٮ۪تھ تھٲے مےٚ کپ تیار تہٕ اَمہِ پتہٕ أنۍ مےٚ یِم بادام گوجہِ تہٕ بیٚیہِ کاجوٗ، یِمن تہِ تھوٚو مےٚ لۄکُٹ لۄکُٹ بنٲیِتھ۔ ڈرٛاے فرٛوٗٹ کترنہٕ پتہٕ اوٚن مےٚ وۄنۍ یہِ ڈارٕک چاکلیٹ تہٕ اَتھ تہِ بناوو ٹُکرٕ۔ تہٕ یہِ ڈارٕک چاکلیٹ کَتھ سٹیپَس پٮ۪ٹھ ترٛاوو أسۍ اَتھ کپ کیکَس تہٕ یہِ ڈرٛاے فرٛوٗٹ کَتھ سٹیپَس پٮ۪ٹھ ترٛاوو، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن ویٖڈیوَس منٛز۔ فی الحال چھَس بہٕ کران یہِ تیٲری۔ تۄہہِ منٛز ییٚمِس کیک آسہِ پسنٛد، ضروٗر کٔرۍزیو اَکہِ نتہٕ اَکہِ لَٹہِ یہِ کپ کیکَن ہٕنٛز ریسِپی ٹرٛاے۔ تہٕ پَتہٕ وٕچھزیو تُہۍ لطف کیٛاہ چھِ یِوان یِمَن کیکَن۔ یَپٲرۍ چھِ مےٚ باقٕے اِنگرٛیٖڈِیَنٹ تہِ نِمٕتۍ تہٕ تٲو تہِ تھٲو مےٚ اِنڈَکشَن کُکرَس پٮ۪ٹھ لٲگِتھ۔ اَتھ تایہِ منٛز ترٛٲو مےٚ نُنہٕ ہَن۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یِمَن کَپَن گۄڈٕ اَکھ اَکھ چَمچہٕ زامُت دۄد۔ وۄنۍ ترٛاووکھ ترٛےٚ ترٛےٚ چَمچہٕ ییٚمے چَمچہٕ سۭتۍ یہِ اوم دۄد تہِ۔ تُہۍ چھِو پانَے وٕچھان زِ اوم دۄد کوٗتاہ کَمٕے چھَس بہٕ ترٛاوان۔ 3 چَمچہٕ کوٗتاہ چھُ آسان، مطلب کَپَس منٛز یوٗتاہ واتہِ، تَمے حِسابَن چھُ اَتھ یہِ میٹیٖریَل ترٛاوُن، تۄہہِ کوٗتاہ آسہِ کَپ، بوٚڑ یا لۄکُٹ۔ تہٕ گۄڈٕنٮ۪تھ ترٛوو مےٚ زامُت دۄد اَکھ اَکھ چَمچہٕ، پَتہٕ ترٛٲے مےٚ ترٛےٚ ترٛےٚ چَمچہٕ اوم دۄد۔ تہٕ اَمہِ پَتہٕ چھَس بہٕ یہِ پیٖسِتھ کھنٛڈ ترٛاوان اَتھ۔ یہِ کھنٛڈ ترٛاووس ڈۄڈ ڈۄڈ چَمچہٕ، اَکُے اَکُے چَمچہٕ تہِ اگر کانٛہہ یژھِ ترٛاوُن ییٖتِس لۄکٹِس کَپَس، تہٕ اَکُے اَکُے چَمچہٕ تہِ ہیٚکہِ ترٛٲوِتھ۔ تہٕ کیکُک بیٹر ییٚلہِ أسۍ تیار کَرو، تہٕ أسۍ ہٮ۪کو اَتھ کھنٛڈ ٹیسٹ تہِ کٔرِتھ۔ اگر باسہِ نہ کَمٕے چھُ، تہٕ أسۍ ہٮ۪کو تَتھ سٹیپَس پٮ۪ٹھ تہِ اَتھ تھوڑا سا بیٚیہِ کھنٛڈ رَس ترٛٲوِتھ۔ تہٕ وۄنۍ گوٚو، یِمَن کَپَن منٛز چھَس بہٕ بَناوان کیک، تہٕ پنٛنہِ میجرمٮ۪نٛٹ حِساب ترٛوو مےٚ یِمَن ڈۄڈ ڈۄڈ چَمچہٕ کھنٛڈ، تہٕ اَمہِ پَتہٕ کَروکھ یِم چیٖز مِکٕس بالکل اَصٕل پٲٹھۍ، چاہے چَمچہٕ سۭتۍ، چاہے نیُک وِسکَر آسہِ تَمہِ سۭتۍ۔ وۄنۍ ترٛاوٕ بہٕ یِمَن سارنٕے کَپَن منٛز بَٹر پیٖس اَکھ اَکھ۔ اگر نہٕ تۄہہِ بَٹر آسہِ ایویلیبٕل، تہٕ أسۍ ہٮ۪کو اَتھ منٛز رِفاینڈ آیِل تہِ یوٗز کٔرِتھ۔ وۄنۍ گوٚو، بَٹر ییٚلہِ ترٛاوان چھِ، کیک چھِ بَڑٕ زبردست تہٕ مَزٕدار بَنان۔ تیٖلہٕ سۭتۍ تہِ بَنہِ، گوٚو بَٹرِ چھِ پَنُن الگ اَکھ ٹیسٹ۔ وٕچھتو، وۄنۍ اوٚن مےٚ یہِ لۄکُٹ چَمچہٕ، ییٚمہِ سۭتۍ ترٛاوٕ بہٕ یِمَن اَکھ اَکھ چَمچہٕ اَمی لۄکچہِ چَمچہٕ سۭتۍ مِلک پوڈَر۔ مِلک پوڈَر ترٛاونہٕ سۭتۍ چھِ کیکَس الگٕے اَکھ لطف یِوان۔ مِلک پوڈَر اَکھ اَکھ چَمچہٕ ترٛاونہٕ پَتہٕ ترٛاوان چھَس بہٕ وۄنۍ اَتھ یہِ اوٹ۔ اوٹ ترٛاوٕ بہٕ یِمَن پانٛژھ پانٛژھ چَمچہٕ، چوٗنٛکہِ یہِ چھِ نیُک چَمچہٕ۔ اگر بہٕ ہَنا بَڑِ چَمچہٕ سۭتۍ ترٛاوٕ ہا، تیٚلہِ ترٛاوٕ ہا بہٕ زٕے زٕے چَمچہٕ۔ یہِ ترٛوو مےٚ اَمی چَمچہٕ سۭتۍ یِمَن اوٹ، ییٚمہِ سۭتۍ مےٚ مِلک پوڈَر ترٛوو، اس لیے ترٛٲے مےٚ اَتٮ۪تھ یِم اوٹ اَتھ پَتہٕ پانٛژھ پانٛژھ چَمچہٕ۔ ییٚمہِ ساتہٕ کیک آسہِ بَناوُن، تَمہِ ساتہٕ چھُ تھاوُن میجرمٮ۪نٛٹُک ہَنا خیال۔ یِمَن گۄڈٕنِچ لَٹہِ کیک آسہِ بَناوُن، تِم ہٮ۪کَن گۄڈٕنٮ۪تھ ٹرٛاے کٔرِتھ اَکہِ لَٹہِ، اگر نہٕ ٹھیٖک بَنہِ، ویسے بَنہِ اِنشاء اللہ الرحمن گۄڈٕنِچی لَٹہِ ٹھیٖک۔ یُتھُے بوٚڑ کَپ چھُ اَنُن تہٕ یُس مےٚ ووٚن، اَمے حِساب چھُ اَتھ منٛز ترٛاوُن یہِ سورُے کینٛہہ۔ وۄنۍ ترٛاوٕ بہٕ اَمے چَمچہٕ سۭتۍ یِمَن بیکِنٛگ پوڈَر، اَمہِ چَمچُک ژوٗرِم حِصہٕ۔ اَمہِ پَتہٕ ترٛاوو یِمَن اَکھ اَکھ چُٹکی سوڈَر تہِ، سُے سوڈَر یُس أسۍ چایہِ چھِ ترٛاوان۔ چوٗنٛکہِ یہِ چھِ مےٚ ایگ لیس کیک بَناوُن، اس لیے کوٚر نہٕ مےٚ اَتھ منٛز ٹھوٗل ایڈ کینٛہہ۔ تَمہِ بجایہِ ترٛوو مےٚ اَتھ زامُت دۄد۔ یہِ کیک گژھِ اَصٕل پٲٹھۍ رایز تہِ، بیٚیہِ بَنہِ تیوٗتاہ اَصٕل، ایگ لیس کیک کھۄتہٕ بَنہِ یہِ واریاہ سپیشَل تہٕ بیٚیہِ بَنہِ یہِ سافٹ کیک۔ تہٕ وۄنۍ ترٛوو مےٚ اَتھ یہِ ڈرٛاے فرٛوٗٹ اَکھ اَکھ چَمچہٕ، یُس مےٚ یِم بادام گوجہِ تہٕ کاجوٗ ٲسۍ تھٲیمٕتۍ کترٲوِتھ۔ ڈرٛاے فرٛوٗٹ ترٛاونہٕ برٛونٛہہ ترٛوو مےٚ یِمَن کوکو پوڈَر اَکھ اَکھ چَمچہٕ تہِ۔ وۄنۍ کَروکھ یِم سٲری چیٖز بالکل اَصٕل پٲٹھۍ مِکٕس تہٕ کیکہٕ باپتھ کَرو سپیشَل بیٹر تیار۔ تہٕ وۄنۍ چھِ مےٚ اَتھ بیٚیہِ کینٛہہ چیٖز تہِ ترٛاوٕنۍ تہٕ فی الحال کَروکھ یِم بالکل اَصٕل پٲٹھۍ مِکٕس۔ تہٕ اگر اَسہِ باسہِ بیٹر گوٚو ہَنا موٚٹ، تہٕ أسۍ ہٮ۪کو اَتھ منٛز اَکھ اَکھ قطرٕ دۄدٕ ہَن بیٚیہِ ترٛٲیِتھ۔ ییٚمہِ چَمچہٕ سۭتۍ ترٛوو مےٚ یِمَن اَکھ اَکھ چَمچہٕ اوم دۄد۔ یَتھ سٹیجَس پٮ۪ٹھ ہٮ۪کو أسۍ اَتھ کھنٛڈ تہِ ٹیسٹ کٔرِتھ۔ اگر اَسہِ باسہِ کھنٛڈ چھُ کَم، تہٕ بیٚیہِ ہٮ۪کو اَتھ پوڈَر شُگر رَژھِ ہنا رَلٲیِتھ۔ وۄنۍ کَرون یہِ دۄد تہِ اَتھ سۭتۍ مِکٕس، تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ منٛز سُہ ڈارٕک چاکلیٹ ہَن تہِ ترٛاوٕنۍ۔ وۄنۍ گوٚو، ڈارٕک چاکلیٹ ایڈ کرنہٕ برٛونٛہہ ترٛاوٕ بہٕ اَتھ وینیلا ایسَنٕس تہِ کینٛہہ ڈرٛاپ۔ کینٛہہ دۄہ برٛونٛہہ ٲس مےٚ گُلقنٛدٕچ ریسِپی تۄہہِ سۭتۍ شیئر کٔرمٕژ، تَتھ منٛز اوس مےٚ عٲرقہِ گُلاب۔ اَمہِ علاوٕ ٲسۍ مےٚ گُلابَن ہٕنٛدۍ آیِس کیوٗبٕس تہِ بَنٲومٕتۍ تَتھ ویٖڈیوَس منٛز، یِم زَن تِہِنٛدِ باپَتھ یوٗزفُل چھِ، یِمَن زَن اوپُن پورٕز چھِ آسان۔ تہٕ پَتہٕ ٲسۍ مےٚ کینٛہہ وِوَر کَران میسیج زِ اگر أسۍ یِمَن سادٕ گُلابَن تہِ بَناوو گُلقنٛد، یِمَن بَنیٛا؟ یِمَن گُلابَن تہِ چھِ گُلقنٛد ہٮ۪کان بَنٲیِتھ۔ وۄنۍ گوٚو، کٲشرِ گُلابٕچ چھِ الگٕے کَتھا، تَتھ چھِ خوشبوٗ تہِ آسان بَڑٕ سُپیشَل تہٕ بیٚیہِ چھُ سُہ دَوا تہِ۔ حالانکہِ یِمَن گُلابَن تہِ چھُ میڈِسنَل ویلیوٗ۔ وۄنۍ گوٚو، أسۍ چھِ بَناوان کٲشرٮ۪نٕے گُلابَن تہٕ یِمَن گُلابَن تہِ ہیٚکہِ بٔنِتھ۔ وۄنۍ گوٚو، سُہ خصوٗصیت چھَکھ نہٕ کینٛہہ یُس زَن کٲشرِس گُلابَس چھِ۔ یِم زَن وۄزٕلۍ گُلاب چھِ، تِمَن ہٮ۪کو أسۍ کَلَر کٔڑِتھ تہٕ أسۍ ہٮ۪کو مُختٔلِف قٕسمہٕ کٮ۪ن ڈرٛنٛکَن منٛز سُہ اِستعمال کٔرِتھ کَلَرفُل بَناونہٕ خٲطرٕ یا آیِس کرٛیٖمَن منٛز۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یہِ چاکلیٹ ہَن تہِ ترٛٲو مےٚ یِمَن کَپ کیکَن پٮ۪ٹھ تہٕ اَمہِ پَتہٕ چھِ وۄنۍ یِم کَرٕنۍ بیک۔ بیکِنٛگ تٲو ٲس مےٚ گۄڈَے تھٲومٕژ اِنڈَکشَن کُکرَس پٮ۪ٹھ لٲگِتھ تہٕ اَتھ منٛز اوس مےٚ نوٗن ترٛوومُت تَلہٕ اَتھ ژٔکِس تہٕ أتھۍ پٮ۪ٹھ تھاوَکھ بہٕ یِم کَپ۔ وۄنۍ اگر کانٛہہ یژھِ زِ کَپَن منٛز بَناوو نہٕ کینٛہہ، أسۍ بَناوو أکسٕے بانَس منٛز یِم کیک تہٕ مطلب واریاہ بَناوو أکسٕے بانَس منٛز بَناوو، تِتھ کٔنۍ تہِ ہیٚکِو تُہۍ بَنٲیِتھ۔ تہٕ پیسٹرٛی تہِ چھِ یِمَن کیکَن نِش فیل۔ اَکھ کَپ تھوٚو مےٚ پٮ۪ٹھ کَنٮ۪تھ، وۄنۍ گوٚو مےٚ چھِ تایہِ ییٖژاہ گُنجٲیِش، مےٚ روزِ تایہِ ڈَکھنہٕ اَصٕل پٲٹھۍ بنٛد۔ ڈَکھنہٕ گژھِ بالکل اَصٕل پٲٹھۍ بنٛد روزُن۔ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، یِم کَپ کیک آیہِ تیار۔ اَمہِ برٛونٛہہ گوٚو مےٚ اَکھ شاٹ مِس، یَتھ منٛز زَن یِمَن گرٛکھ ہِش کھٔژ۔ تہٕ اَتھ چاکلیٹَس بیٚیہِ یُس بَٹَر چھِ ترٛاوان، اَمہِ سۭتۍ چھِ واریاہ سافٹ یہِ بَنان۔ بیٚیہِ زامُت دۄد یُس أسۍ اَتھ منٛز چھِ ترٛاوان، یہِ چھُ تیوٗتاہ سافٹ تہٕ کرٛیٖمی ٹیکسچَر چھُ اَتھ کیکَس یِوان، اِنسان چھُ دَپان، اَکے ساتہٕ کھٮ۪مہٕ ہا بہٕ سٲری یِم کَپ۔ تہٕ اَکھ کَپ نیوٗ اَسہِ کھٮ۪تھ۔ یِم کَپ کیک چھِ 10 ٹُو 15 مِنَٹ تام گژھان تیار، بالکل جلدی۔ یِم کَپ کیک چھِ لۄکٹٮ۪ن بَچَن کٲفی زیادٕ پَسنٛد یِوان۔ واریاہ لُکھ چھِ کَران بیکری ہِنٛز ژوٚٹ کھیٚنۍ ناپَسنٛد، تِکیٛازِ یِمَن منٛز چھِ آسان تِم چیٖز ترٛٲیِتھ یِم زَن نہٕ صحتَس باپَتھ مُفیٖد چھِ آسان کینٛہہ۔ تہٕ فُڈ کَلَر چھِ آسان، پرٛزرویٹِو چھِ آسان، کیٚمِکَلٕز چھِ آسان۔ گَرَس منٛز چھِ أسۍ بالکل یِمو چیٖزو وَرٲے صاف تہٕ شوٚد کیک ہَن بَناوان۔ وٕچھتو، یوٗتاہ اَتھ چاکلیٹ ترٛاوو، تیوٗتاہ نیرِ یہِ چاکلیٹی مَزٕ۔ ماشاء اللہ، ماشاء اللہ۔ کٔرۍتو تُہۍ تہِ یہِ کَپ کیک ٹرٛاے تہٕ عیٖذ پٮ۪ٹھ تُلنٲیتوکھ پَنٕنۍ گَرِکۍ یِمَن کَپ کیکَن ہُنٛد لطف تہٕ تۄہہِ گژھِ سٲرٕے بازرٕچ ژوٚٹ مٔشتٕے۔ تیٖتیٛاہ مَزٕدار چھِ یِم بَنان، اِنسان چھِ وَنان دۄہَے بَناوو۔ أسۍ تہِ چھِ مٔنٛزۍ مٔنٛزۍ بَناوان۔ تہٕ یہِ چھِ اللہ تعالیٰ سٕنٛزو نعمتو منٛز اَکھ بہتریٖن نعمت بَنان۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمژَن ہُنٛد لطف چھُ تُلناوان۔ آز چھِ عرفہٕ تہٕ ذایقہ آز کشمیٖری کِچنہٕ طرفہٕ چھُ تۄہہِ ایڈوانس عیٖد مُبارک۔ اللہ تعالیٰ بوٗزِن یہِ عیٖد یِن سانہِ باپتھ خۄشحٲلی تہٕ اَمنُک پیغام ہٮ۪تھ۔ آمیٖن یا رب العالمیٖن۔